السلام علیکم ورحمۃ اللہ وبرکاتہ۔ کلاس فورتھ، حبہٕ خاتوٗن۔ ناو آسِوٕ تۄہہِ گوٚبرو بوٗزمُت۔ یُس حبہٕ خاتوٗن ٲس، سۄ ٲس کٔشیٖرِ ہٕنٛز اکھ نامور شٲعر اکھ۔ تہٕ ییٚمۍ سٕنٛدۍ بٲتھ کٲشِر زبانہِ منٛز کیٛاہ چھِ واریاہ، کٲشِرِس منٛز کیٛاہ چھِ واریاہ مشہوٗر۔ پرٛٮ۪تھ کٲنٛسہِ ہٕنٛزِ زبٲنۍ پٮ۪ٹھ چھِ کیٛاہ آسان؟ حبہٕ خاتوٗن ہٕنٛدۍ کیٛاہ؟ بٲتھ، وَژٕنۍ۔ شٲعر چھِ وَنان یُس شعر وَنَن وول آسہِ۔ ویداکھ، ویداکھ گٔے دۄکھٕ ہتۍ آلو۔ یعنی ییٚلہِ کانٛہہ دُکھی چھُ آسان گوٚمُت، ییٚلہِ کٲنٛسہِ آسان مُصیٖبت چھُ آسان آمُت، پَتہٕ چھِ دِوان ویداکھ۔ خۄدا رٔچھِن، کانٛہہ مَران چھُ یا کٲنٛسہِ حٲدثہٕ گژھان چھُ، پَتہٕ چھِ دِوان سُہ ویداکھ دِوان چھِ، دۄکھٕ ہتۍ آلو چھِ دِوان سُہ۔ ژھَل گوٚو ژھَل کَرُن، بٲزی کَرٕنۍ۔ لولہٕ بٲتھ گٔے لولہٕ بٲتھ، یَتھ منٛز لول آسہِ، ماے محبت آسہِ، محبتُک اظہار آسہِ۔ وَژُن گوٚو اَکہِ قٕسمٕکۍ شعرِ ذات۔ حبہٕ خاتوٗن ہٕنٛدۍ وَژُن یِم چھِ، یِم چھِ وَژُن لیکھمٕتۍ، یِمَن شعرَن چھِ وَنان یِتھ پٲٹھۍ نظم چھِ، غزل چھِ، مرثیہ چھِ، مثنوی چھِ۔ جلاے وطن گوٚو جلاے وطن کَرُن، یعنی کہِ پنٛنہِ مُلکہٕ پٮ۪ٹھ بیٚکِس مُلکَس منٛز کیٛاہ کَرُن؟ جلاے وطن کَرُن، بیٚکِس مُلکَس منٛز ترٛاوُن، تٔمِس تھاوٕنۍ بین کہِ ژےٚ چھُے نہٕ یَتھ مُلکَس منٛز یُن کِہیٖنۍ۔ دَپان حبہٕ خاتوٗن چھِ مشہوٗر کٲشِر شٲعر۔ یہِ تۄہہِ مےٚ گۄڈٕنیتھٕے ووٚنمو، یہِ کیٛاہ چھِ؟ حبہٕ خاتوٗن چھِ مشہوٗر کٲشِر شٲعر۔ أمۍ سٕنٛدۍ لولہٕ بٲتھ چھِ کٲشرٮ۪ن سٮ۪ٹھاہ ٹٲٹھۍ، یعنی أمۍ سٕنٛدۍ یِم مایہِ بٔرژٕ یِم بٲتھ چھِ، یِم چھِ کٲشرٮ۪ن کیٛاہ؟ سٮ۪ٹھاہ ٹٲٹھۍ۔ پرٛٮ۪تھ کانٛہہ چھُ وَنوُن وَنان، یعنی خانٛدرَن منٛز یا باقیَن بَڑٮ۪ن دۄہَن پٮ۪ٹھ چھِ أمۍ سٕنٛدۍ یِم بٲتھ وَننہٕ یِوان۔ تٔمِس اوس اَصلی ناو زوٗن۔ کیٛاہ اوسُس ناو؟ زوٗن۔ سۄ ٲس ژٔنٛدٕرہارِ گامہٕ کِس عبدی رٲتھرٕ سٕنٛز کوٗر، یعنی مٲلِس اوس ناو عبدی رٲتھٕر۔ روزان ٲس ژٔنٛدٕرہارِ گامہٕ۔ سۄ ٲس سٮ۪ٹھاہ خوٗبصوٗرت۔ کیٛاہ ٲس؟ واریاہ شکیٖل ٲس، واریاہ خوٗبصوٗرت ٲس، واریاہ مٲرۍ مٔنٛز ٲس۔ مٲرۍ مٔنٛز ؤنۍتوس، شکیٖل ؤنۍتوس، خوٗبصوٗرت ؤنۍتوس۔ سۄ ٲس پٔرمٕژ لیٚچھمٕژ، یعنی کہِ تٔمۍ اوس پوٚرمُت لیوٚکھمُت۔ تَس زوٗنہِ ٲس نہٕ وٲرِو لُکھ رٕتۍ، یعنی کہِ وٲرِو ٲسۍ نہٕ رٕتۍ کِہیٖنۍ، یعنی کہِ ییٚتہِ تٔمِس خانٛدر کوٚرمُت اوسُکھ، تِم ٲسۍ تٔمِس ستاوان۔ ہَش، خانٛدار یا باقی تِم گَرٕکۍ بٲژ ٲسِس، تِم ٲسِس ستاوان۔ تِم ٲسۍ تَس پریشان کران۔ خانٛدار تہِ اوسُس نہٕ قدٕر کران کینٛہہ۔ یعنی سُہ تہِ اوسُس نہٕ، خانٛدار تہِ اوسُس بے عزت کران، خانٛدار تہِ اوسُس لایان وغیرہ۔ اَمہِ پتہٕ ٲس سۄ پنٕنۍ بٲتھ پانٛپرٕچٮ۪ن کُنٛگہٕ ڈورٮ۪ن منٛز گٮ۪وان۔ پانٛپر یُس چھُ، پانٛپور آسیو تۄہہِ پتہ، یہِ چھُ پٮ۪وان پُلوٲمِس منٛز۔ ییٚلہِ تُہۍ کۄپوارِ پٮ۪ٹھ نیٖرِو، سوری، ییٚلہِ تُہۍ سرینگرٕ پٮ۪ٹھ نیٖرِو، بٕتھِ یِیو تۄہہِ پَنٛد چوک۔ پَنٛد چوک پٮ۪ٹھ چھِ گژھان سٹاٹ۔ پَنٛد چوک ییٚلہِ تُہۍ نیٖرِو، پَتہٕ یِیو تۄہہِ پانٛپر۔ تہٕ پانٛپر یُس چھُ، پانٛپر چھُ پٮ۪وان ڈِسٹرک پُلوٲمِس منٛز چھُ پٮ۪وان پانٛپر۔ تَتہِ چھُ کُنٛگ۔ کُنٛگ کیٛاہ گوٚو؟ کُنٛگ گوٚو زعفران۔ کیٛاہ گوٚو؟ زعفران۔ کُنٛگ گوٚو زعفران، یعنی کُنٛگ ڈورٮ۪ن منٛز، یعنی کہِ زعفران ڈوٗرۍ تہِ اگر گژھُن گژھِ، پَتہٕ گژھِ وٕچھُن، پانٛپر گژھِ وَنُن کٲنٛسہِ کہِ گَرِکِس کٲنٛسہِ زِٹھِس، پَتہٕ تُہۍ ایٚکسکرشن گٔژھِو، سٲلَس وغیرہ آسیو گژھُن، تُہۍ ؤنِو کہِ اَسہِ ہٲیِو کُنٛگ ڈوٗرۍ تہِ، زعفران تہِ ہٲیِو اَسہِ۔ دَپان اَپٲرۍ اوس تَمہِ وقتہٕ بادشاہ یوٗسُف شاہہِ ژَک پَکان۔ کُس اوس پَکان؟ یوٗسُف شاہہِ ژَک اوس پَکان۔ یوٗسُف شاہہِ ژَک یُس اوس، ژَک دورُک اوس یہِ، یِتھ پٲٹھۍ گۄڈٕ شاہ میٖری دور اوس، پَتہٕ اوس ژَک ڈایناسٹی، ژَک دورُک اوس یہِ اَکھ بادشاہ۔ تٔمِس اوس ناو یوٗسُف شاہہِ ژَک۔ دَپان یہِ سُہ اوس اَپٲرۍ پَکان۔ تٔمۍ بوٗز زوٗنہِ ہٕنٛدۍ گٮ۪وُن۔ کیٛاہ بوٗزُن؟ زوٗنہِ ہُنٛد گٮ۪وُن۔ یہِ ٲس گٮ۪وان، یِمَے لولہٕ بٲتھ ٲس یہِ گٮ۪وان، یِمَے وٮ۪داکھ ٲس یہِ دِوان۔ گٮ۪وُن تہٕ سُہ گوٚو تَس سُنٛد دیٖوان تہٕ تٔمۍ دیو تَس مُڈٕ خانٛدارَس نِش مۄکجار تہٕ کوٚرُن پانَس سۭتۍ نیتھر۔ کیٛاہ دَپان؟ دَپان تٔمۍ ییٚلہِ ہسا یوٗسُف شاہہِ ژَکَن یُس بادشاہ اوس، تٔمۍ ییٚلہِ أمۍ سٕنٛدۍ وٮ۪داکھ بوٗزۍ، گٮ۪وُن بوٗزۍ، تِمو سۭتۍ گوٚو سُہ واریاہ مُتٲثِر تہٕ سُہ گوٚو أمِس پٮ۪ٹھ دیٖوان۔ دَپان تٔمِس اوس یُس خانٛدار اوس أمِس، دَپان أمِس نِش دیٛانونَس مۄکجار، یعنی طلاق دیٛانونَس، مۄکٕج کَرنٲیِن۔ مۄکجار کیٛاہ گوٚو؟ طلاق دیٛانونَس۔ تہٕ کیٛاہ کوٚرنَس کٲم؟ کوٚرنَس پانَس سۭتۍ، کوٚرنَس خانٛدر۔ سُہ بَنے کٔشیٖرِ ہٕنٛز مٔلکٲنۍ بَنے، یعنی رٲنۍ بَنے، بادشاہ سٕنٛز خانٛداری بَنے، بادشاہ باے بَنے۔ تَس پیوٚو ناو حبہٕ خاتوٗن، پَتہٕ پیوٚو تٔمِس ناو حبہٕ خاتوٗن۔ سُہ گٔے شہرو گام مشہوٗر، تٔمۍ ؤنۍ واریاہ بٲتۍ۔ دَپان شہرو کیٛاہ گام تہِ گٔے، پرٛٮ۪تھ کُنہِ جایہِ گٔے سۄ، جایہِ جایہِ گٔے سۄ مشہوٗر۔ تٔمۍ سَنا، اچھا، تٔمۍ سٕنٛدٮ۪ن بٲتَن چھُ، تٔمۍ سٕنٛدٮ۪ن چھِ یہِ، یِتھ پٲٹھۍ تہِ ہٮ۪کو أسۍ لیکھِتھ، تٔمۍ سٕنٛدٮ۪ن، ہاں؟ تٔمۍ سٕنٛدٮ۪ن بٲتَن چھُ وَژُن وَنان۔ کیٛاہ چھِ وَنان؟ وَژُن، یہِ مےٚ گۄڈٕ تہِ ووٚنمُت تۄہہِ، وَژُن چھِ وَنان تٔمۍ سٕنٛدٮ۪ن بٲتَن۔ یِتھ پٲٹھۍ لل دٮ۪دِ ہٕنٛدٮ۪ن چھِ کیٛاہ وَنان؟ لل دٮ۪دِ ہٕنٛدٮ۪ن چھِ وَنان واکھ، شیخ العالم سٕنٛدٮ۪ن چھِ وَنان شرُکۍ، تہٕ أمۍ سٕنٛدۍ چھِ وَنان وَژُن۔ وَژُن چھِ باقیو شٲعرو تہِ لیکھمٕتۍ۔ لوٗکو تھٲے تٔمۍ سٕنٛدۍ لولہٕ بٲتۍ یاد، یعنی أمۍ یِم لولہٕ بٲتۍ ؤنۍمٕتۍ چھِ، تِمو تھٲیِکھ تِم یاد۔ 1586 عیٖسوی منٛز کوٚر مۄغل بادشاہ اکبرن کٔشیٖرِ پٮ۪ٹھ زبردست حملہٕ۔ تٔمۍ نیوٗ یوسف شاہ ژھلہٕ کٔرِتھ دِلہِ تہٕ کوٚرُن جلاے وطن، یعنی تَتہِ پٮ۪ٹھ کوٚرُن جلاے وطن تہٕ سوٗزُن بیسوَک بِہار۔ یہِ چھِ جاے أکِس ناو، تور سوٗزُن جیل۔ یعنی کہِ 1586 منٛز ییٚلہِ مۄغلو، یعنی اکبر بادشاہن کٔشیٖرِ پٮ۪ٹھ حملہٕ کوٚر، پتہٕ چھِ اَتی چھِ مۄکلان ژَکُن ہُنٛد دور، چھِ اَتی مۄکلان، 1586 منٛز چھِ ژَکُن ہُنٛد دور مۄکلان۔ تہٕ مۄغل چھِ کران کٔشیٖرِ پٮ۪ٹھ حملہٕ، تہٕ یوسف شاہ ژَک یُس چھُ آسان، تہٕ یوسف شاہ ژَکَس یُس چھُ، أمِس کیٛاہ چھِ کران کٲم؟ أمِس چھِ نِوان ژھَل کٔرِتھ تہٕ کران چھِ جلاے وطن بیسوَک بِہار۔ حبہٕ خاتوٗن روٗز یہِ ویداکھ رٔٹِتھ تہٕ تٔمۍ ؤنۍ جُدٲیی ہٕنٛدۍ بٲتھ، یعنی کہِ ییٚلہِ تٔمۍ سُنٛد خانٛدار، یعنی یوسف شاہ ژَک جلاے وطن کوٚرُکھ، سُہ آو نہٕ تَتہِ واپَس کینٛہہ، تٔمۍ سٕنٛز کانٛہہ خبر اَتر آیہِ نہٕ کِہیٖنۍ۔ تہٕ پَتہٕ ؤنۍ تٔمۍ ویداکھ، تہٕ پَتہٕ دِتِنۍ کیٛاہ دِتِنۍ؟ یِمَے غمَس منٛز، تٔمۍ سٕنٛدِس غمَس منٛز، تٔمۍ سٕنٛدِ جُدٲیی منٛز کیٛاہ دوٚپ؟ ژٕ کٔمو سۄن میٛانہِ برٛم دِتھ نیوٗنُکھ ہو، ژےٚ کیٛاہ حظ گٔے میٛٲنۍ دٕے دٕے گٔے نفرت گژھٕنۍ۔ ژَکھ ترٛاو ملال وَندٕ چھی نو یِوان، ژےٚ کیٛاہ حظ گٔے میٛٲنۍ دٕے۔ یوسف شاہ ژَک گُزریو تٔتی بِہارَس منٛز تہٕ تٔتۍ کوٚرُکھ دفن۔ حبہٕ خاتوٗن روٗز ویداکھ دِوان، دَپان سُہ چھُ پان چوک قومی شعرا اَکہِ اَنٛدٕ دفن، پان چوک، تۄہہِ آو غورٕ سَمجھَس منٛز؟ تہٕ اَکہِ قومی شاہراہ، قومی شاہراہ گٔے یُس نیشنل ہاے وے چھُ، قومی شاہراہ چھِ وَنان نیشنل ہاے وے یُس چھُ سرینگرٕ پٮ۪ٹھ یُس جوٚم گژھان چھُ نیشنل ہاے وے، تَتہِ اَکہِ طرفہٕ چھُ سُہ دفن۔